فقد قال الله تبارك وتعالى في الكلام الكريم القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ومن يعظم شعائر الله فإنها من تقوى القلوب صدق الله مولانا العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما فرض اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد بغلد اللهم صل على سيدنا محمد صلاه وسلام عليك يا رسول الله صلاه وسلام عليك يا حبيب الله صلاه وسلام عليك يا خليل الله وعلى آلك وصحابك يا شبيعنا يوم الجزاء محمد صور يار برحق گنزرو تمن نشاند نئی دنیا کی نیائی جان پان پننے تمن پیٹ بنزرک سوئی چھئی دوار کیچ بڑھ رہا کائی اول الف گو کن چھو اللہ اول پیٹھ آخر زوال داس بے گو محمد رسول اللہ قیامت شفاعت کری امت معزز سامعین حضرات شرکائے محفل ناظرین محترم حضار بارگاہ جمعہ کس مبارک موقع پہ یت مبارک جائے جمع سپدن والن سارنی میان طرف السلام علیکم ورحمۃ اللہ وبرکاتہ
لچھ بٔدۍ تہٕ کَرور بٔدۍ حمد و ثنا شوٗبَن پَروَردِگارَس، ییٚمۍ تۄہہِ برونٛٹھ کَنۍ ییٚتٮ۪تھ کھڑا گژھنُک توفیٖق عطا فرمو۔ صلوات و سلام ٲسِن تاجدارِ عربو اجم حضرتِ پیغمبر آخرُزماں جِنابِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن، جمیع الانبیاء کرامن، صحابہ کبارن، اہلِ بیتِ اطہارن، تابعینن، تبہ تابعینن، ازواجِ مطہراتن، شہدائے کاملینن، علماء دینن، مجتہدین و مجددین، مفسرین و محدثین، مقدمین و مؤخرین و ربانیین رضوان اللہ وسلامہ علیہم اجمعینن۔ چونکہ پٔتمٮ۪ن واریاہن جمعہن ہِنٛدِس موضوعس روٗد اَسہِ عنوان، مرکزی موضوع یُس روٗد سُہ روٗد یسوعِ یا مویِ مُقدسِ جِنابِ پیغمبر آخرُزماں صلی اللہ تعالیٰ علیہ وسلم اور ییٚمہِ کہِ فضیٖلتَس متعلق واریاہ گفتگوٗ، طویٖل اَکھ گفتگوٗ کٔر پانٛژَن ٲٹھَن جُمعہَن، تہٕ چوٗنٛکہِ یہِ موضوٗع چھُ وٕنہِ ناتمامٕے، آز جُمعہَس منٛز کَرو أسۍ بیٚیہِ کینٛہہ توالت اَمہِ موضوٗعکہِ حوالہٕ بوزنَس، تہٕ اِنشاء اللہ کَرو کوٗشِش نٔیِس جُمعہَس پٮ۪ٹھ کَرو تبدیٖل أسۍ پَنُن عنوان۔ تاہم اگر حدیث و قرآن کہِ حوالہٕ یا تواریٖخ کہِ حوالہٕ أسۍ کَتھ کَرو، تبرُکاتہِ پیغمبر آخرُزماں صلی اللہ تعالیٰ علیہ وسلمَن متعلق، تہٕ تیٚلہِ گژھِ یہِ واریاہ طویٖل، تہٕ تیوٗت چھُنہٕ برداشت تہِ بوزَن والٮ۪ن تہٕ تیوٗت چھُنہٕ پَرَن وٲلِس تہِ تیٖژ علمیت تہٕ صلٲحیت کینٛہہ، تہٕ اِسلیے کَرو أسۍ آز کوٗشِش أسۍ واتناوُن کُنہِ اَندَس یہِ موضوٗع۔ تہٕ پٔتمِس جُمعہَس اَمہِ موضوٗع کہِ حوالہٕ اگر تۄہہِ یاد آسہِ، نیران نیران کوٚر مےٚ گُزٲرِش حضوٗر صلی اللہ تعالیٰ علیہ وسلمَن ہِنٛدٮ۪ن دۄن مُبارک تبرُکَن متعلق یِم وٕنۍکٮ۪س دُنیاہَس اَندَر موٗجوٗد چھِ کینٛژھن جایَن۔ سُہ گوٚو مویہِ پاک، تہٕ بیٚیہِ کَریو مےٚ حضرتِ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہَن یُس حِصہٕ اوس آمُت جُبَے ناز، یُس زیبتَن ٲسۍ کَران حضرتِ رسول خُدا صلی اللہ تعالیٰ۔ مےٚ کَریو عرض کہِ گَرٕ واجنیو اُمہات المومِنیٖنو منٛز آسہٕ زٕ اُم المومِنیٖن، اَکھ گٔیے حضرتِ اُمہِ سلمہ، یِتھ پٲٹھۍ باقیَن صاحب صٲبَن مویہِ مُبارک عطا کٔرۍ رسول رحمتُہ صلی اللہ علیہ وسلمو، حضرتِ اُمہِ سلمہَس تہِ آو اَتھ منٛز اَکھ حِصہٕ۔ اور تِمَن ہُنٛد معموٗل تہِ اوس یی کہِ ییٚلہِ تہِ مدیٖنَس منٛز کانٛہہ بٮ۪مار اوس گژھان، تِم ٲسۍ اَمہِ مویہِ پاکُک غِسالہ، یعنی یہِ مویہِ پاک ٲسۍ آبَس منٛز ترٛاوان، پَتہٕ ٲسۍ دِوان بٮ۪مارَس تہٕ بٮ۪مار اوس صحیح گژھان۔ یہِ چھُ حدیث مُبارک آمُت مُسلِمَس اَندَر۔ اور یُس بیٛاکھ تبرُک ییٚمیُک مےٚ عرض کَریو تۄہہِ برونٛٹھ کَنہِ، سُہ گوٚو جُبَے ناز، یہِ اوس شِسَس آمُت، یِتھ پٲٹھۍ واریاہَن صاحب صٲبَن ٲسۍ تِم لِباسہِ اطہر آمٕتۍ حِصَس یِم زیبتَن اوس کَران رسولِ رحمت صلی اللہ علیہ وسلمو، یِمَن لِباسانہِ پاکَن منٛز اوس اَکھ لِباس، سُہ گوٚو جُبَے ناز، یہِ کٔمِس اوس آمُت حِصَس؟ حضرتِ عایشہ صدیٖقہ رضی اللہ عنہا۔ اور یِمَن ہُنٛد معموٗل تہِ اوس، یِم تہِ چھِ فرماوان، ییٚمہِ ساتہٕ سا مدیٖنَے مُنَوَرَس منٛز کانٛہہ بٮ۪مار اوس گژھان اور لا علاج اوس یِوان قرار دِنہٕ، یا تہٕ اوس سُہ گژھان تشریٖف نِوان حضرتِ اُمہِ سلمہَن نِش، یا تہٕ اوس گژھان حضرتِ عایشہ صدیٖقہ نِش، ہُمَن اوس ہٮ۪وان مویہِ پاک آبَس منٛز بٔڑرٲیِتھ، سُہ آب ٲسۍ چٮ۪وان تہٕ دادٮ۪ن اوس دوا بَنان، نۄمَن ٲسۍ ہٮ۪وان یہِ جُبَے ناز یا لِباسہِ مُبارک، یہِ ٲسۍ ہٮ۪وان یِمَن آبَس منٛز بٔڑرٲیِتھ، اور پَتہٕ ٲسۍ سُہ آب چٮ۪وان مٔریٖز اور یِم ٲسۍ ٹھیٖک گژھان۔ یہِ چیٖز چھُ آمُت رٮ۪وایتَن منٛز، یہِ چھَنہٕ کانٛہہ قٕصہٕ تہٕ یہِ کہانی کینٛہہ۔ اَتٮ۪تھ چھُ تَگان اَسہِ اَکھ چیٖز بوزُن، یِمَن صحابہِ کِبارَن یِمَن قۄرانُک تہِ اوس مُکمل علم، کیٛازِکہِ پَرناوَن وول اوسُکھ رسولِ خۄدا صلی اللہ علیہ وسلم، ہیٚچھناوَن وول اوسُکھ رسولِ خۄدا صلی اللہ تعالیٰ علیہ وسلم، یِمَن صاحب صٲبَن تہِ کۭژاہ عقیٖدت چھِ ٲسمٕژ رسولِ رحمتَن صلی اللہ تعالیٰ۔ آز چھُنہ، آز ییٚلہِ أسۍ عقیٖدتٕچ آز چھِ کَتھ کَران وازرَس اَندَر،
چونکہ آج عقیدت کت باسان زن تو باسان ہے یہ یہ پرون زمانہ ہیو کیا تھامت پرون رواج ہم پرون عقیدت ہش یعنی نین ازکن جوانن چھو آز باسان یم چیز یم سے یہ کیا تھام فالتو کت اور یمن چھن باسان یمن چھو بالکل باسان کہ ان چیزوں کی شاید شریعت میں کوئی جگہ نہیں ہے کوئی ان کی حیثیت نہیں ہے مگر یل اس پت کن چھنا گسان پنن اسلافن کن یل اس تہنز عقیدت وچھان پت پنس عقیدت تمن ہندس عقیدت سی تولان سان عقیدت بالکل تات عقیدت بروٹ کن نا آسنس تہ برابر چونکہ سانہ وقت ژاو ژور عقیدت تہند وقت اس نور کہین تم باعقیدت تہہ گھہ تم حدیث مبارکہ سقیدت یعنی پہچان صحابہ کبارن ہز مے چھ سہ ون ضرورت کی تہ سہ بوزمت فرماوا رسول رحمۃ وسلمن یت تم وضو ہوان کریں وضو مبارک صاحب صوب اند اند لاگان دائر پت جنگ جنگ کران حدیث پاکس مز آمت پت جنگ جنگ کران اس یہ آب پیوان وضو وانک پتھر یم سا گھن زمینس پہ پیون کی بلکہ ات تلان تو پت پن پانن متھان پن وجودن متھان تو یہ روایتن مز آمت بروٹ وت ملان آب اس ملان کی پہ تم صاحب صوبن ہند اتن دیوان دست پاکن دیوان پھش یمن دستی پاکن رسول رحمتن ہند مائع غسالہ یا مائع مستعمل لاریومت اس آسان یم آبن مس اس آسان کورمت وجود ناز یہ آب یمن اتھن پتہ مس اس کران تمن اتھن اس پتہ منی کران لیوان وتھراوان صحابہ کبار کمن اتھن حضور صلی اللہ علیہ وسلم سندین دستی پاکن نہیں کی حضور صلی اللہ علیہ وسلم سند آب ناز یا یوت یوت نی بلکہ روایتن مز یہ آمت یل رسول رحمت صلی اللہ علیہ وسلم کن سات کران یم سات تھوک آسان ترا سہ گڈ تھوک سمراوان فرماوا رسول رحمت صلی اللہ علیہ وسلم سات کن سات صاحب صوب پنس پنس آسان کامہ کار ست لگت اگر رسول رحمت صلی اللہ علیہ وسلم یوت یوت فرماوان صاحب صوب کم ثنان اکی ترائیں دور ثنان رسول رحمت نش یہ روایتن مز آمت کیا نا رسول رحمت صلی اللہ علیہ وسلم آب دہان آسان تراؤن صحب صوب روایتن مزن کہین اخ روایت کہ رسول رحمت صلی اللہ علیہ وسلم ہند آب ناز کیا زان پتھر پیمت کیا ون آسان اراد کرن صحب صوبن دب لگان بلکہ روایت اخ یہ پان ون دکہ دکہ دان یس پان ون ونو یہ پان ون تھپ تھپ کران نہیں مجھے ہی آگے جانا ہے مجھے ہی آگے جانا ہے بھائی گس رسول رحمتن ہند آب دہان ورنہ یہ شریعت سون تھوک اسس مز پاک تھوک اس نبر درا یہ ناپاک مگر حضور صلی اللہ تعالی علیہ وسلم متعلق وچھو تھی ان کی جو یہ لعاب دہن ہے ات کمہ نظر صحابہ کبار وچھان اگر نعوذ باللہ من غضب اللہ عام کسی لعاب ہو عام کسی تھوک کی نظر سے اسے دیکھتے ہوتے تیلی تلہان دو تیلی کرہان جنگ جنگ یہند جنگ جنگ ونان ات لعاب دہنس مز کیا تھام اور چونکہ یم چھ با ایمان لوک یمو چھ ایمان ہجمت رسول رحمت صلی اللہ علیہ وسلم نش اور یمن ہز یہ عقیدت اسہ درس دیوان کہ سانس عقیدت کوتا پوچھر تو کچا مضبوطی گچھا آسن تمن چیزن ہند حوالہ یمن چیزن ہز نسبت صحابہ کبارن سچ اولیاء کاملین سچ یا رسول رحمت یا انبیاء کرامن سچ یہ عمل چت میں ہچناوان اگر چت بہ ہچن ول آسو نا یہ صاحب صوبن ہز جنگ جنگ صاحب صوبن ہز یہ تھپ تھپ صاحب صوبن ہند یہ جنگ و جدال یہ چت میں ہچناوان چت مے کوچا عقیدت گچ آسن یہ چت میں ہچناوان یہ چا آز فلسف یوان ون اس فلسفہ کی طرف تو نہیں دیکھنا تو ان صحابہ کے اس لڑتے ہوئے جگڑتے ہوئے اس ماحول کی طرف دیکھنا امی حدیث مبارکہ تغل چھ تگان بوزن سن صاحب صوب چھ اسمی زبردست عقیدت مند
تم چھ باہ عقیدت اسمت اور تم چھ تبرکاتن اسمت قدر کرن وے مے کور ونی عرض اخ امی موی پاکوک بی کریو مے عرض حضرت عائشہ صدیقہ نش یوز جبے ناز و ائی جبے نازچ یا لباس نازچ من ذکر چلانی بیا اخ روایت بوزیو گھر واجن مز گھر واجن سانو ماجو مز موجا یم زبردست وفاداری نبو حضرت رسول رحمت صلی اللہ علیہ وسلم سی سو گئی حضرت خدیجہ تل یم دنیا نیرن پت بہون ذکر کران ہے مے گھر واجن وفادار وتھون ذکر کران مین سو گھر واجن زبردست مے وفادار اکہ دہ ونو یمو حضرت عائشہ دوپنس حضرت اسی لکچہ لکچہ تم سو بڑ ژے چھے سو بڑ یاد اور اس لکڑ چھ تیت یاد کی اس ونو گراڑ کس اندازس مز فرموس رسول رحمت اللہ علیہ وسلم اے عائشہ ژے کیا زانہن حضرت خدیجہ الکبرا کیا آس آز چھا مے سوری وتھن تو بہن سکھ آز چھا تات وقتس مز یلی سوری مکہ اس مے ژل راونس پٹھ اور سو یوت اس مے شامس وات دلاست مدار دیوان اس مے دوہس گمو گمن ہوت پہاڑ اس آسان پٹھ بیوٹمت اور سو سوری گم اس مے شامس لچراوان خدیجہ تل کبرا رلیل اور زن تو اس تے مے آسان کیا گم وچھمتی امی آئی اس مے سو پیش یوان اور یم سات مے ساروی نعوذ باللہ دک دیت اور نہ میرے آگے کوئی تھا نہ میرے پیچھے کوئی تھا سو گئی کھڑا دوپنم یا رسول اللہ صلی اللہ علیہ وسلم بوت نی مے زی تو زین تھی سوری قربان یہ ٹھیک خوش گچھ یپور خوش گچھ تپور خرچاو یہندس شانہ اقدسس متعلق اللہ تعالیٰ چھ پتہ فرماوان رسول رحمت صلی اللہ علیہ وسلم بسم اللہ الرحمن الرحیم وو جدقا آئلن فاغنا یتی چھوا ووجدقا یا رسول اللہ صلی اللہ علیہ وسلم اخ وقت اوس تہ اوس نو ظاہری مال مگر مے کر تہ پتہ حضرت خدیجہ الکبرا عطا اور امی سند سید بنیو تہ غنی یعنی ات آئے مبارکس مز چھ مراد اشارہ حضرت خدیجہ الکبرا کن رضی اللہ تعالیٰ اور یہ چھ سو موج سن اور سانس ٹاٹس نبی صلی اللہ علیہ وسلم سن سو گھر واجن جب تک حضور صلی اللہ تعالیٰ علیہ وسلم کائناتس مز بظاہر اس یل تی کیا اس نیازا آسان گری کیا آسان گری بندارا آسان گری مارون آسان گری پوچھ یوان گری تم سات اس حضرت خدیجہ تس یاد کران بلکہ یمن یستون اس پنی وقت حضرت خدیجہ الکبران سی تمن اس گاہے بگاہے کھن رنگ چن رنگ تحفو رنگ گفٹو رنگ اس تمن یاد کران اور اک دو یلی گھر واجن پرس یمن کیا چھو تو یاد کران فرمونک یمن من چھ مے پنی گھر واجن نظری گسان یعنی ان کو دیکھ کے مجھے خدیجہ یاد آ جاتی ہے اور میں حضرت خدیجہ کی نیت سے انہیں یہ عزت کرتا ہوں بچس یمن یہ عزت کران کہند سی حضرت خدیجہ الکبرا رضی اللہ تعالیٰ روایتن من آمت پریت یز یہ گڈ اصول یہ قائدہ کلیہ انسانی نیچر چھ پریت کانسی مردس چھ گھر واجن گاہے بگاہے کن چیز ڈیمانڈ کران لکٹی بوڑی فراک سوٹی بوٹی موزے وغیرہ سو چھن کان تہ کائناتس مز کان تہ لڑکی یم نہ پنس حقس آسی منگمت منگن تس کیاز یہ کمس پہ ڈپینڈنٹ لڑکی کمس پہ ڈپینڈنٹ یہ پنس خاندارس پہ ڈپینڈنٹ امس بازر نیرن کی امس پنس خاندارس کان تس تمس ضرورت زندگی چیز آس یہ کمس منگن پنس خاندارس اور حق ہے کہ لڑکی منگہ پنس خاندارس مگر روایتوں میں اگر ہم دیکھ لیں گے حضرت خدیجہ الکبرا تمس متعلق چھ کان روایت ملان ام کیا سا چھو دون پونسن ہند چیز تہ زان رسول رحمتس منگمت و دپو یہ پان اس مال واجن توے اس نمس پیوان ضرورت نہیں اس امس مال اس اسم سوری خرچ کورمت سو کیا اسن حتی کہ حضور صلی اللہ علیہ وسلم فرموس اک دو اے خدیجہ مے چھ مال دنیا کھران یہ فرموس تہ چون مال چھم کھران ات مالس فرموک یہ سہ مال اس مے بکار لوگ یہ فرمک دونوں مالن اخ ابو بکر صدیق سندس مالس
بیٚیہِ خدیجہ تل کُبرا. اکہِ دۄہ ؤژھ یِتھٕے پٲٹھۍ باے دَوے کَتھ دوٚپنَس مالہِ دُنیاہَس سۭتۍ چھَم نہٕ زیادٕ رغبت. دُعا وٕچھ کران حضرت عائشہ حضرت خدیجہ تل کُبراہے وٕچھو دُعا کران رسول رحمت صلی اللہ علیہ وسلم، اللہم آیینی مسکیٖن و عمتنی مسکیٖن و خواشُرنی فی زُمرتِل مساکیٖن. پروردِگارا ییٚلہِ بہٕ زاس بہٕ اوسُس غریٖبٕے، مےٚ تھٲیزِ تہِ غریٖب، اور ییٚمہِ دۄہ ییٚتٮ۪تھ قیامتہٕ دۄہ غریٖب تُلہِکھ تِمنٕے منٛز تُلزِ مےٚ تہِ. ییٚلہِ یہِ دُعا بوٗز حضرت عائشہ صدیٖقہ رضی اللہ تعالیٰ عنہا، یِمو کوٚر پنٛنٮ۪ن نوکرَن چاکرَن یا خٲدمَن آلو دوٚپنَکھ یُس تہِ میون مال چھُ یہِ کٔرِو سا سورُے شام تام تُہۍ صدقہٕ تہٕ خٲرات. اور شامَس چھِ یِم غلام پَکان دَپان چھِس اے سٲنۍ موج، ہم نے سارا جو ہمارے پاس آپ کی پُنجی تھی سارا ہم نے غریٖبو مےٚ تقسیٖم کَر دِیا. فرموکھ نہ نہ وٕنہِ کَتہِ کوٚروُ سورُے تۄہہِ تقسیٖم، ہے نہ حظ اَسہِ حظ کوٚر سورُے. نہ وٕنہِ کَتہِ کوٚروُ سورُے، ہے وۄنۍ کیٛاہ چھُ؟ فرمونَکھ تُہۍ چھُو نہ وٕنہِ میٲنۍ غلام، مےٚ آپ کو آزاد کَر رہی ہوں، ابھی آپ لوگ میری مِلکیت میں ہو، چلو آپ ہی آزاد ہو. اور شامُک یہِ حال چھُ ییٚلہِ حضرت عائشہ یہِ خدیجہ تل کُبرا چھِ اَژان حُجرے نازَس اَندَر، أمِس چھُنہٕ وۄنۍ ژٲنٛگِس تیٖل تہِ ترٛاونَس کیُتھ کِہیٖنۍ. وۄنۍ چھِ شامَس دۄنوَے بٲژ، اب اِتنی خیرات کر کے اب یہ بظاہر مُفلِس ہو رہی ہے کہ اب چراغ میں جلانے کے لیے تیل بھی موجود نہیں ہے، گویا کہ اب اس کے پاس کچھ نہیں رہا. پھر بھی حدیث میں کوئی ایسی روایت ہمیں نہیں مل رہی ہے کہ حضرت خدیجہ تل کوبراہی کیا چھُ کُنہِ ساتہٕ رسول رحمتن صلی اللہ علیہ وسلمن ووٚنمُت، حضرت مےٚ حظ چھُ چپٕنۍ اَنٕنۍ، مےٚ حظ چھُ بوٗٹھ اَنُن، مےٚ حظ چھُ فِراک سوٗٹ اَنُن، مےٚ حظ چھُ ہُچیٖز گژھُن، مےٚ حظ چھُ مالیُن گژھُن، مےٚ حظ چھُ دوستس نِش گژھُن، مےٚ حظ چھُ رفیٖقس نِش گژھُن، مےٚ حظ گژھِ ہا کیلدر جناسُن. کوئی ایک بھی چیٖز اپنے حق سے نہیں مانگا، اتنی وفادار تھی. مگر ییٚمہِ ساتہٕ ییٚمہِ دُنیا نیرنُک وقت ووت، آپ کو سمجھا رہا ہوں، حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم چھِ خدیجہ تل کُبراہے شاندَس پٮ۪ٹھ بِہِتھ، دۄنوَے بٲژ چھِ اَکھ أکِس کُن وٕچھِتھ وَدان. ییٚمِس تہِ آسہِ ہُمہِ سٕنٛز رفاقت یاد پٮ۪وان تہٕ رسول رحمتن صلی اللہ علیہ وسلم تہِ آسہِ پٮ۪وان یاد کہِ کَمَن مُشکِلاتَن منٛز روٚٹ مےٚ أمۍ ڈَکھ. وفا چھُ پٮ۪وان یاد، وفادٲری چھِ یاد پٮ۪وان ییٚمہِ ساتہٕ أمِس وفادارَس نیرنُک وقت چھُ واتان. تہٕ حضوٗر صلی اللہ علیہ وسلمَس کیٛاہ آسہِ ہا اَمہِ ساتہٕ حال اَتھ شاندَس پٮ۪ٹھ بِہِتھ، یہِ ہٮ۪کو نہٕ أسۍ تصوُر کٔرِتھ کیٚنٛہہ. اور حضرت خدیجہ تل کُبرا تہِ کیٛاہ کَتھ حالَس منٛز آسہِ ہا تہٕ یہِ زانَن تِمَے بٲژ زٕ. مگر ہمے رِوایتو مےٚ بَس اِتنا مِل رہا ہے، حضوٗر صلی اللہ علیہ وسلم چھِ یِہِنٛدِس روے اقدسَس کُن وٕچھِتھ وَدان تہٕ حضرت خدیجہ تل کُبرا چھِ رسول رحمتن صلی اللہ علیہ وسلمن ہِنٛدِس روے اقدسَس کُن وٕچھِتھ وَدان. اِجازت مونٛگ حضرت خدیجہ تل کُبراہے، فرمونَس یا رسول اللہ وسلم، مےٚ حظ چھُ باسان مےٚ چھُ وۄنۍ داغہِ فراقت دیُن، اگر تُہۍ مُنٲسِب زٲنِو بہٕ کَرٕ ہا پنٛنہِ کورِ سۭتۍ پانٛژَن مِنٹَن کَتھ. کوٗر کۄس چھَس؟ فاطمہ زہرا رضی اللہ عنہا. اگر حظ تۄہہِ گژھِ حظ تُہۍ زٲنِو یہِ مُنٲسِب، بہٕ کَرٕ ہا تِمَن منٛز خلوٕ، تِمَن سۭتۍ کَرٕ ہا بہٕ خلوٕ کَتھ، یعنی کانٛہہ کَتھ ہٮ۪کہٕ نہٕ بہٕ تۄہہِ برونٛٹھ کَنۍ کٔرِتھ. یہِ چھُ شرمو حیہُک، رٮ۪سپٮ۪کٹُک، اَدبُک کوٗتاہ احترام چھُ. نَتہٕ چھِ اگر کوٗر چھِنہ آسان منٛزٕ دولت واجٮ۪ن، یہِ چھِ تھاوان پنٛنِس خاندارَس، اگر یہِ آسَن والٮ۪ن ہِنٛز آسہِ، یورٕ آسہِ غریٖب لٔڑکہٕ، یہِ چھِ تھاوان أمِس اَتھ روب دابَس تَل. حضرت خدیجہ تل کُبراہے مُتعلِق چھُ آمُت عربَس منٛز اوسُے نہٕ أمِس ہیوٗ کانٛہہ، اور رسول رحمتن صلی اللہ علیہ وسلم نہ اوس مول تہٕ نہ اوس موج، وۄنۍ اوسُکھ بٔڑۍ بَب، سُہ تہِ درٛاو، پَتہٕ پے پیٚترَس پٮ۪ٹھ ابوٗ طالبَس پٮ۪ٹھ. تَوَے چھِنہٕ أسۍ ابوٗ طالبَس وَنان غلط کینٛہہ، تِہنٛدِس ایٖمانَس پٮ۪ٹھ ییٚلہِ کَتھ چھِ یِوان أسۍ چھِ ژھۄپہٕ کَران، کیٛازِ تِمو چھُ سُہ سۄچھ کوٚرمُت رسول رحمتن صلی اللہ تعالیٰ علیہ وسلمَن، یُتھ سۄچھ چھُنہٕ کٲنٛسے کوٚرمُت رسول رحمتن صلی اللہ علیہ وسلمَن. تہٕ حضرت رسول رحمت وسلم فرموس فرمونَس کینٛہہ پَرواے چھُنہٕ، یِمو کوٚر حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہاے آلو، دوٚپہوس موج چھے آلو کَران. یِمو ماجہِ کوریو کیٛاہ کَتھ آسہِ پانہٕ ؤنۍ کٔرمٕژ زیٖٹھ دربارَس، چوٗنٛکہِ حضرت خدیجہ تل کُبراہے آسہِ کورِ ووٚنمُت کوٗری مےٚ چھُ شاید وۄنۍ ٲخری وقت، مےٚ چھُ تۄہہِ نِش جُدا گژھُن، اور یِہُنٛد حال تہِ کیٛاہ آسہِ ہا اَمہِ ساتہٕ وۄنۍ یے لوگ جانے. مگر گُفتگوٗ کٔرِتھ چھِ
وجہ ونان حضرت خدیجہ تل کبرائے فاطمہ تو زہرا کیاز یم بلوک میچ یہ امس دپان دپان چھس اے میانی کور ین پیٹ بہ یت گھرس مز ثایس مے چھن پنس حقس ونیک تامت سژن تہ مجمت مین دلن چھن گوارا کورمت بہ منگ رسول رحمتن سسم کی کیاز پاس کچھ رکھتے نہیں یم چھن پانس نش کیا تھوانے اگر کیا آسان تہ چھ یم چھ پانس تیوتے کھیوان یوتا یمن بوچھ ژل رائے یہ باقی ہران چھ یم چھ نیبر نیران براندس پیٹھ کران آلو ہے کہاں ما بوچھو تی ہے کہاں ما مسافر کہاں ما پھیرون کہاں ما یپور مسکین تہ مونڈا اگر کہاں آلو چھ کران اہن حظ بوچھس یہ چھ تمن یورے گژھان حضرت مے اوس یہ ہریومت تہ یہ تمن اوس نہ آلو کران ولیو میانس براندس پیٹھ بلکہ تمن اوس یورے گژھان براندس پیٹھ مے چھ یہ ہریومت یہ کرتو تناول کالک بت چھن بت ونو چونکہ تمہن اس بت کی ونو بت بت دپت گو کھین تو چین کالک بت چھن صبح کھیومت زہن رسول رحمت وسلم ون دپ کھان وچھس کھیون یہ ناجائز ناجائز کھیون چھن تمو چھن زا ہرومت یا تمن چھن زا ہرومت اگر وہ ہرو کن جائے سہ درائے بازر ثارن یورے مسافرن کانس ما کھین توے چھ شریعت ات منع کران یس اس گلہ چھنا آز جمع تھوان اچھنا وری سوچان 360 دہ اچھ وری سوچان شریعت مزاج چھن یہ کی بلکہ اس آز چھنا کھین پھیران اس تھو ون ماز تھو کن جائے یا بت تھو سین تھو کان چیز تھو یہ چھنا پھیران ات پھیرنس تہ یہ وجہ بنی اسرائیلن اس پروردگار سوزان من و سلوا صبحس تہ وسان آسمان پیٹھ ماچھ کس تو بیس بزمت کس ماز کس شکل مز اخ نعمت صبحس تہ وتھان شامس تہ وسان اکہ دہ سمے اتھ نفر زہ ترے یمو دوپ دوپک ہے کن سات زن کور ہیری خدائن بائیکاٹ سوزنس یعنی خدائن زن کور کن سات یہ بند اس لگہ رزق مار اس لیے یہ صبح وسان آس ات تجو نصب تلان نصب تھوان نصب کھیوان تو نصب تھوان یہ کمو ون بنی اسرائیل کمو ون یمو اس ون صبح کس تہ نصبانہ کھیوان تو نصبانہ تھوان بچائت شام کس تہ نصبانہ تلان تو نصبانہ تھوان خدائس چھ یہ گل ات کیا ونان گل جمع کرن یا گل سمراون یا پت کن تھون علاؤ اگر یہ حرام چھ کی مگر خدائس چھ یہ خران خدائس چھ یہ یمو تھو یہ پت کن جمع کرت خدائس آو ات پیٹھ اس ونو تمن آو نہ یہ برا تمن گو نہ یہ برداشت تمن آو نہ یہ پسند کی اور انہوں نے من و سلوا بھیجنا بند کیا تمو کور آسمان پیٹھ من و سلوا سوزن بند یل من و سلوا آج صبح ووت نہ کہین یم آئے حضرت موسیٰ حضرت آج کیا گو حضرت موسیٰ فرمک تو پیارو بہ پس پروردگارس یمو دوپس ہت آز کرین حض بند یمو کیا ونس کرین حض بند اس نہ چھنی ٹینشن یمو دوپس ہے کیا چھنی ٹینشن خدائن رزقی کور بند دس تس کورن تو کورن بند اچھن پروایا کی حضرت موسیٰ فرمک تہ کیا چھ پروائے فرمک اس اس نا پتہ تہ کرو کن سات زنگل اس تہ کرو کن سات یہ فراڈ اس توے تھومت تمہ مز جمع کرت یہ تہ سوزان اسو یم گئی ود اسان اسان کت کن تمن صندوقن کن یا تمن خزانن کن یمن مز گل جمع اس کرت یل یم تچ درواز کھولان تچ پھک گاند نیران بخاریس مز روایت رسول رحمت صلی اللہ علیہ وسلم فرمک اے کاش کہ بنی اسرائیلن پی ہان یہ تاون تم وٹھان نہ یہ تم تھوان نہ گل جمع کرت سون یہ ازیک سین پھیر ہی نہ زان ث رنزا وازوان آز کھیوان اسک توری سون تامت پھولا پھولا ٹھیک اوسا مگر فرمک آئے تمو فرمک آئے تاون پیتن تمن بنی اسرائیلن یمو یہ پرابلم تھو اس کرت اصل میں مجھے یہ کہنے کی ضرورت ہے یہ بیاکھ روایت تہ چلو وہ کبھی دوسری جگہ پہ بتا دوں گا اصل میں چھ میں یہ چیز وننچ یتھ ضرورت پیوان کہ اللہ تعالیٰ چھ یمن چیزن ناپسند کران یہی وجہ ہے کہ حضور صلی اللہ علیہ وسلم کبھی بھی اپنے گھر میں کچھ بچا کے نہیں رکھتے تھے جو آتا تھا یوں تو ضرورت اس لگان تو اس کھوان باقی لوگوں میں تقسیم کیا کرتے تھے تو رسول اللہ تعالیٰ ہن چھ فرمومت واد کورمت اس خیرات کران امس چھس بہ برکت کران اس یہ بخیل آس بنان امس چھس بہ اہند سی مالس حوالہ کران یاد تھزو یہ حضرت خدیجہ تل کبرا چھ حضرت فاطمہ تو زہرائے ونان مے چھنہ ازیک تام
اکھ سژن تہ منجہ مز رسول رحمتس کیونکہ ان کے پاس تھا ہی کچھ نہیں جو ہوتا تھا یہ اس بوگراوان خارات کران اس لیے میں نے مناسب نہ سمجھا بوس دبا یوس چیز یم میدین اگر یہ کہ غریب سی دین میدین کھوچ یہ بہتر یعنی یوس چیز یمن با منگا اگر یہ میانی بجائے کمن دین یہ اس کے لیے بھی بہتر ہے اور میرے لیے بھی بہتر ہے اور بوس پنس حاجت اس پیٹ بوزیو یہ کات بوس پنس حاجت اس پیٹ یا پنس ضرورت اس پیٹ اسس با حضور صلی اللہ تعالی علیہ وسلم سنجن سائلن ترجیح دیوان اس لیے میں نے آج تک کچھ نہیں مانگا مگر آج میرا جی چاہتا ہے جاتے جاتے حضور سے کچھ مانگو نیران نیران منگو آز رسول رحمت صلی اللہ حضرت فاطمہ فرمونس اہن حقی اس شاندس پہ ون بہت تہ کیا ووس نا حقی اس شاندس پہ بہت تہ کیا ووس نا فرمونس کوری مے زان ادبن جسارت کرم رسول رحمت صلی اللہ علیہ وسلم منگنس یہ میری شانس خلاف کہ بہ کر رسول رحمت صلی اللہ علیہ وسلم کن چیز تقاضا ہاں میں یہ نہیں کرو گی وس بہ بلاوان تہ میں آپ کو بلا رہی ہوں اس لیے اکہ چیز چھم آج ضرورت میانہ بدلہ ونیو رسول رحمت صلی اللہ علیہ وسلم حضرت عائشہ حضرت خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہ چھے فرماوان یہ چیز دی تو مے حضرت فاطمہ تو زہرا رضی اللہ تعالیٰ عنہ کور عرض موج کیا چھ ضرورت فرمونس یل مینس گھرس مز آئی رسول رحمت صلی اللہ علیہ پتہ یل وحی ہند آغاز گو پتہ آئی گاری ہرا پیٹھ اکہ دو مے ونک زمیلونی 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 اے خدیجہ مے چھ تھوڑا بہت اس ونو پن پٹھ تھر تھر محسوس ہے احسا یہ تھر تھر چھ مے گسان محسوس تہ ان تو کمل سو ترائی تو مے پیٹھ مے ہسا أنۍ کمل سۄ ترٛٲومٕس مےٚ پٮ۪ٹھٕ اور اَتھ کملہِ منٛز أژِتھ آو جبریٖلہِ امیٖن بیٚیہِ اور اَتھ میٛانہِ کملہِ تل آیہِ دوٚیِم وحی حضرت رسول رحمت صلی اللہ علیہ وسلم تب سے جا کر آج تک میانے وہ کملہِ مبارک کمبل وہ میانے سنبھال کے رکھی ہے تتہِ پٮ۪ٹھ ونیُک تام چھُ مےٚ تھوٚومُت سُہ توبرُک سنبھٲلِتھ تہٕ رژھرٲیِتھ آز چھس بہٕ یژھان تُہۍ ؤنِو میانہِ طرفہٕ رسول رحمتن صلی اللہ علیہ وسلم سۄ کملہِ مبارک کرہان مےٚ عطا بہٕ ولہان پانس کفنہٕ بدلہٕ بہٕ ولہان پانس کفنہٕ بدلہٕ اور حضرت فاطمہ تو زہرا رضی اللہ تعالیٰ عنہ چھس فرماوان یا رسول گٔژھِتھ چھس فرماوان یا رسول اللہ صلی اللہ علیہ وسلم موج چھِ ونان یِتھ پٲٹھۍ چھِ اسہِ نِش اکھ امانتن کملہِ مبارک ٹھیٖک چھا مےٚ چھُنہٕ وُنیُک تام کینٛہہ موٚنٛگمُت اگر تُہۍ مُنٲسِب زٲنِو یہِ دیٖتو مےٚ اَتھ منٛز وَلہا بہ کفنہٕ یہِ نہِ بہ لاگہا بہ کفنہٕ بدل لاگہا بہٕ یہِ تہٕ حضرت رسول رحمت صلی اللہ علیہ وسلم آیہِ ودان ودان یِم ژایہِ اَندَر فرمووُس اے خدیجہ تُہۍ کیٛازِ ہیٚکو نہٕ یہِ پانہٕ ؤنِتھ فرمووُن یا رسول اسلام مےٚ میٛٲنۍ غٲرتَن چھُنہٕ أزیُک تامَتھ یہِ حظ یہِ کوٚرمُت تابٕے اوٚنمُت کہِ بہٕ کیٛاہ منٛگہٕ تۄہہِ کیٚنٛہہ میانہِ آج تک کیٛاہ منٛگا ہے آپ سے یہِ چھُ مےٚ پنٛنِس غٲرتَس خِلاف زونمُت تَوَے ترٛٲوٕم کوٗر منٛزٕ دوٚپنَس اگر حظ تُہۍ مُنٲسِب زٲنِو یہِ کفن دیٖتو مےٚ چھِ پتہ خبر پنٛنیو عملو مۄکلا ما مۄکلا اگر یہِ کفن لٲگِتھ پیشے پروردِگار گژھٕ خبر اَمہِ کملہِ مُبارکُک پاس ما کَرٮ۪م پروردِگارِ دُ عالم یہ احساس تھا اور یہ عقیدت تھی یہ اوس سانٮ۪ن اسلافن یہ چھُ ام المومنین اولین محرم جنابِ رسول خدا صلی اللہ علیہ وسلم مگر عقیدت کے بازار میں ایسی با عقیدت خاتون ہے یا رسول اللہ صلی اللہ علیہ وسلم پنٛنیو عملو مۄکلا نہ مۄکلا مےٚ دیٖتو پنٕنۍ کملہِ مُبارک اس کی شفاعت سے ضروٗر اللہ تعالیٰ میری شفاعت میری مغفرت فرمایے گا اکھ کَتھا کَرٕ ہا بہٕ تۄہہِ سۭتۍ ییٚتٮ۪تھ شِیر خبر تُہۍ تہِ کوٗتاہ ہیٚکِو یہِ کَتھ برداشت کٔرِتھ تہٕ مےٚ تہِ کۭژاہ تَگہِ یہِ کَتھ وَنٕنۍ جنٛگہِ اُحد گوٚو رسول رحمت صلی اللہ علیہ وسلمن ہُنٛد چیچہِ بابہٕ گوٚو نا ییٚمہِ دُنیا شہید گوٚو نہ حظ حضرت حمزہ زورٕ ؤنِو حضرت حمزہ غریٖبی ہُنٛد وقت اوس وقت روٗد نہٕ پَتہٕ ہیٚوٕے کینٛہہ کفن چھِ ترٛاوان رسول رحمت صلی اللہ علیہ وسلم أمِس اوس تھوڑا بہت قد زیوٗٹھٕے پَہمَتھ أمِس چھُ کفنہِ مُبارک یِوان نٮ۪صبہٕ سٕے جِسمَس
پنٛنِس پیٚترَس، باقیَن ترٛووُکھ برابر، پیٚترَس ترٛووُکھ نٮ۪صفٕے. اَتٮ۪تھ چھُ عبداللہ بن اُبَے رئیٖس المنافقین، أمۍ سُنٛد پھٮ۪رَن نالہٕ کٔڑِتھ، رئیٖس المنافقین أمۍ سُنٛد، أسۍ وَنو پھٮ۪رَن، تٔمِس کیٛاہ اوس تَمہِ ساتہٕ لٲگِتھ قمیٖض، مےٚ ووٚنمو پھٮ۪رَن، أمۍ سُنٛد پھٮ۪رَن نالہٕ کٔڑِتھ، یا رسول اللہ میٛٲنۍ غٲرت چھَنہٕ دِوان اِجازت مےٚ کہِ مےٚ زِندَس چھِ ییٖتۍ پَلَو، تُہُنٛد چیٚچہِ باب کیٛاہ ترٛاوون نٮ۪صبَسٕے کَفنَس منٛز أسۍ قبرِ، ترٛاوُس حظ یہِ قمیٖض میٛٲنۍ. رسول رحمت صلی اللہ علیہ وسلمو رٔٹ یہِ قمیٖض مُبارک تہٕ یہِ ترٛٲوٕکھ کَفنہٕ بدلہٕ قمیٖض پیٚترَس. ییٚلہِ وۄنۍ عبداللہ بن اُبَے چھُ نیران ییٚمہِ دُنیا، مَران چھُ ییٚمہِ دُنیا، ٹھیٖک چھا حظ، عبداللہ بن اُبَے یَس سُنٛد نیٚچوٗ گوٚو کھڑا جِنازَس پٮ۪ٹھ، یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ پَرنٲیِو جِناز، تُہۍ پَرنٲیِو بیٚیہِ دِیِو پَنٕنۍ لٲجمٕژ قمیٖض مُبارک، بہٕ ترٛاوٕ یہِ پنٛنِس مٲلِس کَفنَس بدلہٕ. مگر مول کُس چھُ؟ تَوَے ووٚن مےٚ یہِ کَتھ کۭژاہ تَگہِ مےٚ وَنٕنۍ، تۄہہِ کۭژاہ تَگوٕ برداشت کَرٕنۍ یہِ کَتھ. مول کُس چھُ؟ کانٛہہ کٲنٛسہِ وَنان ٲسۍ دَپان چھِس ہے عبداللہ بن اُبَے چھُے گوٚمُت، یہِ کٔمِس وَنان ٲسۍ؟ مُنافِقَس. أمِس ٲسۍ وَنان سعید المنافقین. نیٚچوٗ آو دوٚپنَس اَکھ پَرنٲیِو حظ جِناز، بیٚیہِ دیٖتو مےٚ یہِ قمیٖض مُبارک، بہٕ ترٛاوٕ ہا پنٛنِس مٲلِس کَفنہٕ بدل. عُمرِ فاروق گٔے کھڑا، فرمو دوٚپنَس یارٕ سُنٛد بہٕ نہٕ حظ دِمَے نہٕ یِمَن جِناز پَرنہٕ. حضوٗر صلی اللہ علیہ وسلم چھِس فرماوان عُمر ژٕ کَر تاب، ژٕ کَر تاب. چوٗنٛکہِ عُمرِ فاروق یُس کلام کَران اوس نہ، اَتھ پٮ۪ٹھ اوس قۄران اَمے ساتہٕ نٲزِل گژھان، قۄرانہِ پاک گوٚو اَمے ساتہٕ نٲزِل. جبریٖل امیٖن آو یارٕ سُلی اللہ علیہ وسلم، اللہ تعالیٰ چھِ فرماوان تُہۍ مہٕ حظ پٔرِو جِنازٕ عبداللہ بن اُبَیَس، لا تُصلی علیہِ مَم ماتہ اَبدا، کیٚنٛہہ نہ حظ چھُنہٕ جِنازٕ عبداللہ بن اُبَیَس پَرُن. تہٕ رسول رحمتہ وسلم کھٔتۍ جِناز نِش واپَس، مگر قمیٖض مُبارکَس مُتعلِق آو نہٕ حُکُم، یِمو کوٚڑ پَنٕنۍ قمیٖض مُبارک، یہِ ترٛووُکھ قمیٖض کَفنہٕ بدلہٕ، کَفنہٕ بدلہٕ اُبَے عبداللہ بن اُبَیَس، کٔمِس حظ ترٛووُکھ؟ عبداللہ بن اُبَیَس ترٛووُکھ کَفنہٕ بدلہٕ. ییٚلہِ أسۍ علماء کِرامَن چھِ فرماوان ہے یہِ ہسا اوس سعید المنافقین، مےٚ چھِ کَتھ وَنٕنۍ، ریلِوَنٛٹ چھَنہٕ یہِ تیٖژ کینٛہہ، تِمَن کَتھ چھَم وَنٕنۍ، بہٕ یِمہٕ برونٛٹھ کُن پَتہٕ. ییٚلہِ أسۍ پنٛنٮ۪ن کِتابَن چھِ پِرٛژھان یا علماہَن چھِ پِرٛژھان ہے یہِ حظ اوس سعید المنافقین، أمِس نہ حظ دِتُکھ نہٕ اِجازت جِناز پَرنَس کینٛہہ، کیونکہِ أمۍ چھِ نِفاقَس پٮ۪ٹھ مُبٲنی زِندگی گُزٲرمٕژ رسول رحمتَن صلی اللہ علیہ وسلم ہِنٛدِس صفن منٛز. اور مگر یُس یہِ رسول رحمتَن صلی اللہ علیہ وسلمَن ہُنٛد یہِ قمیٖض ناز یِمَن قبرِ منٛز سۭتۍ ووٚتھ، اَتھ کیٛاہ کَرو؟ علماء کرام چھِ فرماوان، فرماوان چوٗنٛکہِ رسول رحمت صلی اللہ علیہ وسلم نَسا چھُنہٕ کٲنٛسہِ ہُنٛد قرض ہیوٚتمُت پانَس پٮ۪ٹھ، چوٗنٛکہِ أمِس ہا اوس عبداللہ بن اُبَے سٕنٛز قمیٖض قرض، أمِس ہا ٲس عبداللہ بن اُبَے سٕنٛز قمیٖض، سۄے قمیٖض ہسا وٲج أمۍ نَکھٕ. یہِ کَتھ چھِ أسۍ سٲری مٲنِتھ، مگر بہٕ چھُس اَتٮ۪تھ حٲران گژھان، یُس رسول رحمتَن صلی اللہ تعالیٰ علیہ وسلمَن ہِنٛز یہِ قمیٖض ناز چھُ، اَسا برکوٚت کوٚت گژھِ؟ اَسہِ چھُ ایٖمان، یہِ اہلِ سُنتَن ایٖمان چھُ عبداللہ بن اُبَیَس پٮ۪ٹھ، بہٕ چھُس تٔتھۍ سۭتۍ، بہٕ چھُس نہٕ تَمہِ نِش ڈٔلِتھ، مگر بہٕ چھُس منٛزٕ حٲران گژھان، بہٕ چھُس تَوَے یہِ حٲران کہِ یِہٕنٛز کَتھ تۄہہِ وَنان ہے عقیٖد چھُ مےٚ سُے، تہٕ تۄہہِ تہِ گژھِ عقیٖد آسُن سُے یُس اَسہِ اہلِ سُنتَن عبداللہ بن اُبَیَس تہٕ تُہٕنٛدِس حشر و نشرَس پٮ۪ٹھ چھُ ایٖمان تعقیٖد. مگر ٹاٹھو، مگر ییٚلہِ أسۍ وٕچھان چھِ پیغمبرَن ہِنٛدۍ تبرُکات، یِمَن چھِ پَنٕنۍ اَکھ برکت، اور اللہ تعالیٰ ہَس ییٚلہِ پیغمبرَن ہِنٛدۍ تبرُکات چھِ یِوان پیش کَرنہٕ، یہِ چھُ بٔڑۍ بٔڑۍ مُصیٖبت تَمہِ ساتہٕ دوٗر کَران. تۄہہِ چھُو نا وٕچھمُت بنی اسرائیل ٲسۍ نہ حظ تِم موسیٰ سٕنٛز نالانہِ مُبارک برونٛٹھ کُن کَڑان، تِم ٲسۍ نہ فتح لَبان. ییٚتٮ۪تھ چھُ عبداللہ بن اُبَے رئیٖس المنافقین، مگر سۭتۍ چھُس رسول رحمتَن ہُنٛد جُبَے ناز، سۭتۍ چھُس رسول رحمتَن ہُنٛد جُبَے ناز چھُس رسول رحمتَن صلی اللہ علیہ وسلمَن ہُنٛد جُبَے. بہٕ چھُس دۄن چیٖزَن سَزان، بہٕ کَڑٕ نہٕ اَمہِ منٛز کٕہٕنۍ تہِ نٔتیٖج، مگر دۄن چیٖزَن چھُس سَزان. ہے یَپٲرۍ حظ زاوٕے بٲیِس نیٚچوٗ، یاد چھُو حظ؟ ہے بٲیِس حظ زاوٕے، اے صوبیا ژٕ گٔیَکھ آزاد. ابوٗ جہل وٕچھُو خابَس منٛز، رِوایت چھِ بُخاریَس منٛز، فرمونَس تہٕ بایا عباس چھُس وَنان بایا ژےٚ ہا کٔرٕتھ رسول رحمتَس زَبردست مُخالفت، تیٖژ مُخالفت کٔر نہٕ کٲنٛسے، وَن دٔلیٖلا. دوٚپنَس بہٕ ہسا چھُس نارَس منٛز بٕزنہٕ یِوان، مگر ژٔنٛدٕروارِ دۄہ ییٚمہِ دۄہ زایو تُہٕنٛزِ خوشی منٛز کَریو مےٚ اوٚنٛگجہِ سۭتۍ اِشارَے یوت صوبیہَس، اللہ تعالیٰ ہَن
دیت مے تات نتیجہ تات دتم اجر اللہ تعالی ہن کورس نا تات نا امید پاس کورنم رسول رحمتن ہوت چندر وار دوشم راحت امی اونگی سیت میلان یہ گو ابو جہل یہ عبداللہ بن ابیہ قمیض مبارک ہت گو پیش پروردگار امس کیا کرو کن شے کڑو سا نبر پت سوزون یہ چھ روایتن مز آمت ان دو چیزوں کو لے کر میں کبھی کبھی سوچ میں بھی پڑتا ہوں اک دوست بہ کس اہل حدیث عالمس سر کران کت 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 کران چھ تم چھ میں یہ کت ونمز دوبن میں ونتا عبداللہ بن ابی شا جنتی کن جہنمی مس قران تہ حدیثس ونا جہنمی منافق ازل دوبن سو قمیض لاگتھا کن قمیض کڑتھ کت کت سزو اہل حدیث مسلک عالم ہے دوبن سو قمیض ناز لاگت سوزو نا جہنمس کن سو کڑس کن شے نبر تہ دوپمس یہ کیا مطلب گو دوپ روایتن مجھ کنہ جائے آمت سو قمیض کڑنس نبر دوپمس چون ون کیا مطلب دوپن مطلب نی کہین بس مے اسی سوال کرو مس بہ کیا ہکت سوال جواب ونت مگر ہمارا عقیدہ وہی ہے جو اہل سنت کا عقیدہ ہے تمہ پتہ ونان پشرو پروردگارس ات مے اصل میں یہ چیز ونن یم تہ تبرکات پیغمبرات یا تبرکات رسول خدا صلی اللہ تعالی علیہ وسلم یم برکت تھوان اور یمن چھ پنن اخ افادیت یمن ہوند عزت یا تھجو یمن ہوند بیاخ کت کرو اتی موی پاک چھ اسنا کت کران خالد بن ولید چھ اخ صاحب صوب یہ چھو تہ بوزمت امی چھ ونان سایف من سیوف اللہ خدایس چھ زمینس پیٹھ اخ تلوار سو گئی حضرت خالد بن ولید یپر یہ پکی یہ چھ کتراوان کتراوان پکان ایمان اون رسول رحمتس فرماوان بہت کتنا ایمان مے حسد رسول رحمتس ست مگر یہ وچ مے تیوت نرم یت نرم وچم نا کیا نرم وچم یا مے بروٹ کن تک خالد آس ونان ان تو ایمان دوپن یہ مے نئی کران ان ایمان دوپن مے پھر دمس اندس کن بوت یا مے اپری مے پھر ترمس اندس کن دپان ان تو ایمان یعنی عزی سان چھ مے رسول رحمت سن زن تو زن تو زار پار کران زن تو ایمان بہ اندر کن سوچان امس کیا ہو رہا امس ست مگر مے لوب یوت رسول رحمۃ السلام نرم دپنس دپان حضرت خالد بن ولید بچس گنزراوان دوست لٹ پھر مے دو بوت دوست لٹ پھر مے رسول رحمت دوپن ہے ٹھنس بلائے مے کچھ پت پت پکن دجن نارس دپن یوت کال بچس بوت پھر رسول رحمت اپر مے پھر یپر یپر مے نے 72 دفعہ اپنا روئی موڑ لیا مگر حضور صلی اللہ علیہ وسلم پھیر پھیر کے آتے گئے آتے گئے آتے گئے یل ترستم وار وس مے دس ون کلمہ ونس کلمہ کیا چھ پرن فرما مے پر لا الہ فرماوان امہ پتہ وچھ مے رسول رحمت صلی اللہ علیہ وسلم خلق کران یہ امہ سات وات یم سات رسول رحمت کت رسول رحمت کورنا آلو ابو طلحس دچھن کن کرکھ نا موئے نازس تھپ دوپنس بغراو یہ صحاب صوبس خالد بن ولید تیو بٹھے دوپنس ہے رسول رحمت صلی اللہ علیہ وسلم دت موئے ناز رٹ سا ٹھ دوپنس نا مے گژھ نہ چون کی یہ کس چھس ونان حضور کا حکم ہے بغراو سا صاحب صوبن خالد بن ولید دوپنس ابو طلحہ آ بغراو سا مے گھ چون کی فرمونس ہے چھ کران تے رسول رحمت ہندس ات مبارک تبرکس نشانی انکار نہیں انکار کت چھس کران نیر سا فرماوان حضرت خالد بن ولید بہ گوس کھڑا رسول رحمت وسلم فرمون یا رسول اللہ صلی اللہ علیہ وسلم مے نس گھ یم طرف کی مے دیو یم طرف مے دیو بتھم مے دیو بتھم رسول رحمت صلی اللہ علیہ وسلم تہ اس پتہ یم کیا چھ مگان تو فرماوان تبسم کرون فرمونس فرمون اس ول کیا پروا چھن ایم کور امس حجامس وستس آلو تہ نین ایم موئی مبارک آگز یہ حض حلق کر دن حضرت خالد بن ولید باقین صحاب صوبن چھ دچھنہ طرف موئی دیتمت رسول رحمت صلی اللہ علیہ وسلم اکوئی صحاب صوب چھ یمس دچھ حض بتھم طرف موئی ناز دیتک یہ کس گو رضی اللہ تعالیٰ عنہ خالد بن ولید چھ فرماوان فرماوان یل مے جنگس اوس آسان نیرن مے کن وچھت ایس کافر کھریکھ کھیوان آگو لرزان کھریکھ کھیوان پتہ ایس نہ تم اتھے یوان فرماوان تہ ما چھو پتہ یم چھ مے کن وچھت کھریکھ کھیوان بلکہ رسول رحمت صلی اللہ علیہ وسلم اوس بتھمس روئے مبارکس اللہ تعالیٰ ہن ہیبت تھومت کیا تھومت یم یم دوری وچھان نفرت چہ نظرِ تمن اس حبت گھان یم محبت چہ نظرِ وچھان تمن اس محبت گھان
رسول پاک صلی اللہ علیہ وسلم بٹھمس روی نازس کیا اس اتھا ز کالٹی جو نفرت دشمن دیکھتے تھے تمن کیا اس اچان کیا اس اچان تو زور ونی کیا اس اچان خبر ابو جہلن کور اک دو ہز پنس ات بازرس مز اعلان اٹس یمنک اک اونٹ وول آمت اونٹ کننے ابو جہلن کور اعلان دوبن یو مے چھ بول دین اگر کانسی مے پٹ بول دیس تمس نیم با گردن چٹت ہمس اگر ساسس اوس ایم دبس پانچ ہتھ دمے یہ دن ہے بی دی تو کان بول ات مے دس کانسی ام ہو تمس نرخس تے کم یہ چھ ودان نیہا واپس مگر نیکت پٹ یمن واپس یہ خسار گچھے نیہا واپس یہ اپنے مال کو واپس لے جاتا مگر نیکت پٹ یہ گچھ خسار امس پیو وہ مجبورن یہ سودا ابو جہلس سیت کر یہ ودان یہ اکس اکس دپان ہے مے گو خسار ہے مے گو خسار یہ چھنا کان انسانا ہے یہ چھنا کان مردا ات دب ساروی ہے امس بلائس کس پوٹ ات اس وہ اک گاٹ جار وول دپنس تا یہ اخ تمس ونان محمد بن عبداللہ یہ ونان اکس محمد بن سہ پیغمبر ہند دعوا کر پھلان شاشی روزان یہ بوزن وول سی یوت باقی چی ذریع یوت یہ سر یہ گو دوران دوران ام کر براند پٹھ آلو دپن یہ روزان محمد بن عبداللہ اور مے بوز یہ انصاف وول اور اہند بستی مز گھا مے ظلم یہ درو اندر دپنس کیا دلیل دپنس یت پٹھ کورم ابو جہلن دپنس پخ مے ست ابو جہل توتام گڑارین گیوان یہ روایتن مز آمت ابو جہل گڑارین گیوان اس امس ست گردن نمو ٹھٹ رسول رحمت اسلم گئے ام کر آلو دس ابو جہل اندر چھکا تلا نبر نیر یہ درو اندر گوچن تاو دت امس نفر جورس ست امس کیا کورمت امس گاٹ گوت امس برابر پن قمت ام گیا کھنس پوا کھنس پوا ام کور چند مز قمت تو دتنس برابر قمت یہ ژاو اندر تو سودا گار درو واپس امس ہم پن پکن وسان دن ثے اس گڑارین گیوان ثہ دہ کر تو یہ کر ویا گوئے دپنا خطا تہوا پتہ یل مے ام سندس رویس پہ نظر پے مے گئی زہ پتکن نظر تمو دوپ اگر کت مان تو مان مان یتی کرو کن نوالا میں نے اپنے آپ کو بچاتے ہوئے کیونکہ یل حضورن ہندس روی نازس کن آسان نظر پیوان دشمنس اور تم کھیک کھان یہی وجہ ہے عبداللہ حضرت خالد بن ولیدن فرمونس یت حصس مز دشمنن ہند خاطر چھنا خوف مجھے یہاں کا تبرک چاہیے توے چھو حضرت خالد بن ولید فرماوان فرماوان چھ یل تہ با یہ موی ناز ہت اوسس وسان کت مز میری میرا کیا خوف ہوتا میں تو عام تھا حضورن صلی اللہ علیہ وسلم ہند یہ بٹھ موی ناز امہ کے خوف ست سفن ان سفن تتر بتر گھان جنگ یرموک یل گو نا حضرت عمر فاروق سندس وقت مز یل جنگ یرموک چھنا گھان خالد بن ولید بوٹ بوٹ صاحب صوبن چھ پن پا شان شوقی عبداللہ خالد بن ولید بوٹ بوٹ ولا اس کس پرواے یل مودانس منا واتان یہ پتہ خالدس کن پی نظر کافرن تم ثلان یل تم خالد بن ولیدس کن نظر پی تمو کور کن حملہ خالد بن ولید دپان مے کیا دلیل گئی اچانک امس کالس کن گھان ات امس ٹوپ آسان اتھی امس ٹوپ آسان اتھی یا دستار آسان کھین یہ سرسی فوجس دپان دپان ہے تھی ثلو واپس تھی ثلو واپس یل واپس نیونک حکم سے یل ساری چھنا ٹینٹن مز اچان امس ونان فوج دپان خالد بن ولید اس کیا جائے واپس ہم باقی کیوں آئے یہ تو آپ کی سپہ سالاری میں پہلی دفعہ دیکھنے کو مل رہا ہے ہم باقی کیوں آئے فرماوان خط بہ ون پت گوڑ دیو مے تھی ٹوپ ثارت روایتن مز آمت پیر کرم شاہ زہری صوبن روایت أنم فرماوان یہ ٹوپ ژھاران ژھاران گئی کیٚنٛہہ مسلمان شہید تہِ یہ ٹوپ ژھاران ژھاران گئی کیٚنٛہہ مسلمان دپان زٕ ترٛےٚ مسلمان صاحب صوب گٔے کھڑا یِمو دوٚپُس ہے یارٕ ژٕ وَن تا ہے جنٛگ تھوٚو اَسہِ أتی أسۍ چھِ چٲنۍ ٹوپ ژھاران اور اَسہِ گٔے مسلمان بٲے شہید اَتھ ٹوپہِ کیٛاہ یوٗت مُدا أمۍ دوٚپُکھ دوٚپنَے یہِ چھُو میون حُکُم تُہۍ دِیِو ٹوپ ژھٲرِتھ پَتہٕ کَرو یہِ کَتھ وٕچھان وٕچھان أکۍ صاحب صٲبَن أنۍ ٹوپہِ لٔبِتھ خالد بن ولیدن فرمو حسبن اللہ تجن ٹوپ تو یہ تھون کلس دوپن پکو مے پت پت فرماوان خالد بن ولید یل جنگ یرموکس مز وتھی یوت ہمو کافرو انے بیی دو یل و خالد بن ولیدس پیٹھ یمن نظر پے سہی سے تمہیں یہ روایت ہے اور سارے جو کفار تھے ان کے صفے تتر بتر ہو گئے منتشر ہو گئے اور وہ بھاگنے لگے اور اس یہ موتو یہ یرموک اوت تام یہ میدان اس تو فتح گھان پانچ منٹ میں مسلمانوں نے اس پہ قبضہ کر لیا
ساری صاحب صوب گٔے أنٛدۍ أنٛدۍ کھڑا حضرت خالد بن ولیدس فرمونس جنڈٕ لاگو أسۍ پتہٕ تران گیو أسۍ پتہٕ نعرے تکبیر اور نعرے رسالت بعد میں گونجے گی ہمیں یہ بتا جب تو ننگے سر تھا کفار نے ہم پہ حملہ کیا اور جب تو ٹوپی اوڑھ کے آ گیا کفار آپ کو دیکھ کے بھاگ گئے ہماری ضرورت ہی نہ پڑی ات من دلیلا کیا وجہ کیا فرمونکھ تہ ما باسو سپہ سالار چھسو بہ تہ ما چھو باسان بستو تہ سپہ سالار تہ چھو میانہ سایس تہ لڑان نہیں سون سپہ سالار چھو میانہ ٹوپ یمو دوپس فرموس وجہ کیا دلیل کیا فرمونکھ تہ سارو رٹو دچھنہ طرف موی مبارک میانہ آگے والے لیے تھے تمے دہ چھم ٹوپہ مز تم سی مت اور یت جنگس مز بہ یہ ٹوپ ہیت چھس گھان اللہ تعالیٰ چھ یمن موی مبارکن ہند بدولت کم تعداد آسن باوجود اس فتح دیوان جہاں جہاں سے یہ موی مبارک میدانوں سے گزر جاتے ہیں ہم وہاں پہ اپنے جھنڈے گاڑ کے ہی آتے ہیں یہ امی موی مبارک فضیلت کمچ فضیلت کمچ موی مبارک فضیلت یعنی جو تبرکات ہے بس یہ عرض کر میانے آج اس چیپٹر کو کلوز کرنا ہے یم تبرکات رسول رحمت صلی اللہ علیہ وسلم خاص کر میانے موی مبارک کے حوالے سے بات کی تھی یمن مز پن قدر پن قیمت پن فضیلت پن برکت اور یہ امت کے لیے دو جہاں میں وسیلہ ہے یم تبرکات نا بزرگانی دینن یہ تھزو یاد کنکلیوڈ میں کر رہا ہوں خاص کر اس موی مبارک کت بس یہ ہماری زیارت کے لیے اس دنیا میں ہے مگر شفاعت کے لیے آخرت میں ہے اور یہ میں خود نہیں بتاتا ہوں حضرت خدیجہ سند یہ زادر کفن خاطر نین یہ دلیل دیوان یہ موی مبارک چار تک ہاں کچھ سمجھ یوان حضرت اکاشا سند یا باقین صاحب صوبن ہند حضرت امیر معاویہ سند ناخون مبارک کفنس مز تم دلیل بنان چانہ خاطر نبی صلی اللہ علیہ وسلم سے منصوب تبرکات قیامت میں بھی ہمارے لیے پاسبا ہو گئے یہ دشوا یہ دشوا حضرت انس بن مالکس تس کی موی مبارک تو بیے ناخون مبارک تم تی نی تم کت مز کفنس مز اور یت پیالس مز تریش اس چوان رسول رحمت صلی اللہ علیہ وسلم سو اس تھومت حضرت انس بن مالکن سنبھالت پتہ اس مز مز صاحب صوب دپان ہے تریش داما چمہ پیال کڑ دہ اور یہ جو تبرکات ہیں صاحب صوبن ہند پنس کفنس مز تھن پنس قبر مز تھن یہ اس بات کی دلیل ہے یہ منصوب تبرکات بزرگان دین سیت ان میں برکتیں ہیں حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ یلی بستر اس نا تراوان یہ مز مز تراوان بستر ناز حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم روایتن مز آمت خود حضرت عبداللہ بن عمر فرماوان فرماو یلی بہ بستر اس مکلاوان ترائیت پتہ اس دیوان بستر ناز اس بہ پھش پتہ اس ہیر پیٹھ بون تام پنہ سارسی وجودس ملان ات بسترس کیا اس یہ منصوب رسول رحمت صلی اللہ علیہ وسلم کن اور یت چیزس ٹچ آس کورمت مس آس کورمت منصوب آس صاحب صوب اس ات قدر کران ات اس پھش دیوان توے اگر کن شے اس پھش نہ دیوان اڑ دپان ہے یہ گو شرک وغیرہ یعنی استانس پیٹھ گژھو کن قبر مبارکس پیٹھ گژھو کن تبرکس پیٹھ گژھو پتہ اس پھش دیوان پنس بتھس ملان پنس وجودس ملان یا ختم شریفس چھ اس ختم شریفس کیا تراوان چادر کیا تراوان ختم شریفس کیا تراوان چادر دپو تم چیزن ہند خاطر یہ چیز تھوان بتھ کنس نا تم تھوان چادر بون کن چادر تھوان الگ کیا نہ حض یہ حدیث مبارک حضرت ابو حریرہ آو رسول رحمت صلی اللہ علیہ وسلم نش فرمونس انی اسما منکا حدیثن کثیرہ بہ بوزان واریہ مگر مے نا یادی روزان حضورو فرموس اب سہ ترا داکہ تراو سا چادر پتھر تراو سا چادر پتھر فرمو رسول رحمت صلی اللہ علیہ وسلم کور نوئی ترائیک چادر مز پتہ دوپس تل سا پتہ دوپس تل سا تھو مت سا پنس سینس
فرماوان فما نصیتو بادو مے منجی چادر مے موجی سینس ام پتہ گئی نہ مے کہون تہ کت مشت ختم شریف چھ یہ تصور یل بزرگانی دینن ہندس دربارس مز آس گھن پت آس تم سوال کر حضورو چھ فرمومت ام سات گھ پن چادر پتھر یت پٹ حکم کورک ابو ہریرا چادر تراو یعنی اس ونو پن پٹ ختم شیٹ تراو اسنا چادر ونا ختم چادر تراو فرمونس تراو سا چادر پتھر اور ابو ہریرا تراو چادر پتھر جب بھی ہمیں نبی کا آپ ختم پڑھنا ہوتا ہے ابو ہریرا ون رسول رحمت مے چھ یاد روزان اس تہ اگر رسول رحمت کی آس ون حضور چھنا فرمومت امہ سات تراو چادر اس تہ چھ چادر تراوان پتھر پتہ کیا فرموک پوتس تل مت پانس اس تہ چھ توے دوان ختم چادرس پھش پت کت چھ متھان پنس سینس یہ دلیل چھ یہ قیاس چھ اس درامت بخاری شریف کہ امہ حدیث نش اور یہ بچس ملن امہ حدیث تل تگان بوزن کہ یہ جائز ہے اور عبداللہ بن عمر کی اس عمل سے ہمیں یہاں پہ دلیل مل رہی ہے یل کان توبرک آس ات گھ تبل تمل یت آب ٹوری چھ مز دوان تم پہ تراؤن اونگج مز متھان پتہ یپ ختم کس ان ساری چیزوں کی دلیلیں ہیں ہمارے پاس ٹھیک چھ اس ون چیزن بے قدری کران دپان ہم کیا گئی ہے ہم کیا کران اخ روایت ون بہت بہ تراؤ یہ تہ ونو نا مے تم دہ محرمس من حضرت عثمان زنورینس پہ آو ظلم کرنا آو حض پتہ ژائی نا تم بلوئے صبح ژائی نا مشیر مزے تمو کور نا پتہ تتی حملہ رسول حضرت عثمان زنور یہ باتیں میں نے تو بتا دی ہے حضرت عثمان زنورین چھ پران خطبہ ات گئی بلوئے کھڑا یمو لوگ شور کرن یمو مز اس اکھ بلوئے امس اس ونان جمعہ غفاری ام این صفو منج دھاو حضرت یمس چھ آسے مبارک اتس کت حضرت عثمانس کس آسے مبارک یس خود بھی وز اس استعمال کران حضرت رسول خدا صلی اللہ علیہ وسلم خود بہ لور تھون چھ نہ سنت نہ فرض نہ واجب یہ اس حسن روایت استن ات چھ پرواہ مگر اگر ضرورت پی تیل گھ تو نبر کڑنی تہ ضرورت آسان یہ واجب تہ کت پیم امہ موجود ون خبر نبر کن میں ونان دلیل بنے تیل خود بہ لور خطر نہ یہ دلیل خود بہ لور خطر چونکہ حضور صلی اللہ علیہ وسلم آخری وقت میں وہ آسے مبارک استعمال کیا کرتے تھے حضرت عثمانس تہ پی خطبس دوران تمہ ضرورت روایت میں آیا ہے فرمان حضرت عثمان زنورین یہ آسے مبارک ہے اتس ہیت یہ کم سند آسے مبارک چھ رسول رحمت صلی اللہ علیہ وسلم ہند یہ آو دوران دوران ام نیو امس یہ آسے مبارک ات مز یہ توبرک تھا حضور صلی اللہ علیہ وسلم کی ام تل یم سات کنی کان لور چھ نہ آسان پھٹراون جوش سان اس کت پٹ پھٹراوان کٹس کٹس لاگان حض جوش سان چھنا کان لور پھٹراوان یہ کت پٹ پھٹراوان ام تج یہ لور ام پھٹراو یہ کٹس پہ لوگ وچان فرمو روایتن مز آمت کیا ٹائم گو لور پھٹرمتس امس گو اتھ کٹس پہ نوسر ظاہر اور نوسر بڑھو یوت نوسر بڑھو یوت امس پی زنگ ٹٹن زنگ نیک ٹٹھ تہ کیمو تھرپی ما آسے ریڈیو تھرپی ما آسے امس پہ تم تہ دن زنگ نیک ٹٹھ مگر دپان زنگ ٹٹنہ باوجود یہ زہر پھولیو سارس جسمس سبب بنو امس رسول رحمتس کن اس منسوب شدہ چیز اس ات بے قدری کرنس اور جو منسوب شدہ چیز ہے حضور صلی اللہ علیہ وسلم یا بزرگان دین کی طرف تمن گھ قدر کریں نہ کہ تمن گھ بدتظیمی کریں قدر کرنچ دلیل بھی میں نے آپ کو وہ دلیل بھی بتا دی اور اس بے قدری آس کران واریہ دلیل چھ امہ خطر مگر ایک دلیل میں نے آپ کے سامنے رکھ دی میں یہ بات کر کے یہاں پہ اس سارے موضوع کو اب یہاں پہ اینڈ کر رہا ہوں جن چیزوں کے لیے بھی سند ثابت ہو کہ یم نبیس کن منصوب صحابن تولی آئے کرامن کن منصوب دلیل آپ کے پاس پہنچ جائے سند آپ کے پاس پہنچ جائے تو ان کی عزت کیا کرو پتہ گھن تمن بے قدری کریں تمن متعلق مذاق بازی کریں تمن یہ تانو تشنی تمن متعلق ہوئے چمہ گوئی کریں اگر چمہ گوئی
آپ کی چمک ہوئی ان منسوب شدہ چیزوں کی طرف خدا کو کبھی بری لگی تو حشر آپ سامنے رکھنا کہ یہ جو شخص تھا ام پھرو رسول رحمت آسے مبارک یس حضرت عثمان ضنور ہند دست پاکن من اس اور اللہ تعالیٰ نے اس پہ یہ کہار ڈایا کہ ام سن زنگ تہ گئی نوسر شدہ اور ام سن سارسی وجودس تہ پھولو زہر وما علینا الا البلاغ المبین صلی اللہ